اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ اچھے ہوں گے، خیریت سے ہوں گے۔ Today I am going to teach you the topic respiration in organisms, and my topic is general introduction about respiration, or we can say why do we respire. ییٚمہِ ساتہٕ تۄہہِ بہٕ وٕچھِ، یُس زَن ریسپیریشن چھِ، یہِ چھُ اکھ لیٹن وٲڈ اکھ، ریسپیریری، it means to breathe. یعنی یہِ ریسپیریشن وَنہٕ بہٕ تۄہہِ، یہِ ہسا چھِ اکھ اینرجی لِبریٹِنگ، یعنی ییٚمہِ منٛز اینرجی نیران چھِ، اور اتھ عملہِ دوران چھِ اینزایمز گژھان انوالو، اور تِم اینزایمٕے چھِ اتھ کنٹرول کران۔ اور یہِ چھِ واریاہن سٹیپن منٛز گژھان۔ یعنی أسۍ وَنو کہِ یہِ چھِ میٹابولزمس چھُ تۄہہِ ووٚنمُت مےٚ زٕ قٕسم، یہِ چھِ اینابالزم تہٕ کیٹابالزم۔ اینابالزم گوٚو میکنگ اور کیٹابالزم گوٚو بریک ڈاوُن، اور یہِ چھِ کیٹابالک پروسیس اکھ۔ تہٕ اتھ منٛز چھِ سٹیپ وایز بریک ڈاوُن گژھان آرگینک سبسٹنسن ہُنٛد۔ کامنلی یُس زن اتھ منٛز عام طور استعمال گژھان چھُ، سُہ چھُ اکھ کاربوہایڈریٹ اکھ، یتھ أسۍ ونان چھِ ہیگزوز شُگر، that is glucose, مگر اِن the living sales. تہٕ عام طور چھِ أسۍ وٕچھان کاربوہایڈریٹٕے چھُ ریسپیریٹری سبسٹریٹ، تہٕ ییٚمہِ ساتہٕ کانٛہہ حالات گژھِ تِژھ، تہٕ فیٹ تہِ چھُ اکھ ریسپیریٹری سبسٹریٹ تَمہِ ساتہٕ بَنان۔ ریسپیریٹری سبسٹریٹ گوٚو یُس زَن استعمال گژھِ ڈیوٗرِنٛگ یَتھ منٛز، یَتھ پٮ۪ٹھ یۄس بریک ڈاوُن گژھِ جنرلَس منٛز ڈیوٗرِنٛگ ریسپیریشن، یعنی یَتھ سۭتۍ آکسیجن کمباین گژھِ اور سُہ گژھِ بریک ڈاوُن، تَمہِ منٛز نیرِ پَتہٕ energy, carbon dioxide and water. سُہ اینرجی چھِ آسان in the form of ATP۔ مگر کانٛہہ حالات چھِ کُنہِ ساتہٕ تِژھ تہِ واتان، پروٹیٖنز تہِ چھِ استعمال گژھان ایز ریسپیریٹری سبسٹریٹ۔ تَتھ حالاتَس ییٚمہِ ساتہٕ اکھ ریسپیریٹری سبسٹریٹ گژھِ پروٹیٖن استعمال، تَمہِ ساتہٕ چھِ تَتھ ریسپیریشنَس وَنان أسۍ، تَتھ چھِ وَنان أسۍ پروٹوپلازمک ریسپیریشن۔ اور عام حالتن منٛز یۄس گژھان چھِ، یَتھ منٛز أسۍ کاربوہایڈریٹ گژھان چھِ تہٕ کُنہِ کُنہِ ساتہٕ چھُ فیٹ تہِ گژھان، اور تَتھ چھِ أسۍ وَنان فلوٹنگ۔ ییٚمہِ ساتہٕ کاربوہایڈریٹس اینڈ فیٹس گژھن استعمال ایز ریسپیریٹری سبسٹریٹ، تَتھ چھِ أسۍ وَنان فلوٹنگ ریسپیریشن۔ تہٕ پرٛٮ۪تھ کُنہِ چیٖزَس اگر أسۍ وٕچھو، کاربوہایڈریٹ تِمن چھُ پَنُن اکھ، تَتھ چھُ پَنُن اکھ، تَتھ منٛز چھُ پَنُن اکھ اینرجی نیران۔ فیٹن چھِ أسۍ وٕچھان، تَتھ منٛز چھِ 9.8 کِلو کیلریز آف اینرجی نیران۔ پروٹیٖنو منٛز چھِ نیران 4.8 کِلو کیلری اور کاربوہایڈریٹو منٛز چھِ نیران 4.4 kilo calories of energy. مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، مےٚ ووٚن تۄہہِ کہِ یُس زَن ریسپیریشن چھِ، گۄڈٕ چھِ اَتھ گژھان بریٖدِنٛگ۔ اگر أسۍ اِن برٛاڈ سٮ۪نَس منٛز ریسپیریشن تہٕ بریٖدِنٛگ کَنسِڈَر کَران چھِ سیم، لیکن breathing is something different from respiration. Breathing ہُنٛد مطلب چھُ أسۍ چھِ اِنہیل کَران اَیر، یعنی ہوا چھِ أسۍ چٮ۪وان نَستہِ کِنۍ۔ تۄہہِ چھُ پَے کَمپوزِشَن آف اَیر چھُ nitrogen, oxygen, carbon dioxide, hydrogen, helium, neon اور اَدر گیسز یِم زَن چھِ آسان، تِم چھِ آسان یہِ بَنیومُت۔ لیکن زیادٕ ایز پٔر ڈِکریٖزِنٛگ آرڈر چھِ أسۍ وٕچھان، ساروی کھۄتہٕ زیادٕ چھُ اَسہِ نایٹروجن، دوٚیمِس نمبرَس پٮ۪ٹھ چھُ آکسیجن، پَتہٕ چھُ کاربن ڈاے آکسایڈ۔ اور یِم ترٛےٚ چھِ أسۍ زیادٕ پَہَم استعمال کَران۔ مگر أسۍ چھِ وٕچھان سٲنِس جِسمَس منٛز چھِنہٕ سۄ مِشیٖنٔری، سُہ میکینِزم یُس زَن نایٹروجنَس یا کاربن ڈاے آکسایڈَس ہیٚکہِ ہا یوٗٹِلایز ڈایریکٹلی کٔرِتھ، یِتھ کٔنۍ پٕلانٛٹَن منٛز گژھان چھُ۔ پٕلانٛٹَس چھِ ڈایریکٹلی یوٗٹِلایز کَران carbon dioxide during the process of photosynthesis۔ مگر أسۍ وَنو کہِ یِم گیسز یِم زَن چھِ، یِم چھِ تَتھ فارمہِ منٛز کہِ سٲنۍ جسم ہیٚکہِ نہٕ یِمَن استعمال کٔرِتھ کِہیٖنۍ۔ یا وَنو أسۍ بیٚیہِ طریٖقہٕ کہِ سٲنِس جسمَس منٛز چھُنہٕ سُہ میکینِزم کٕہٕنۍ، سٲنِس جسمَس منٛز چھَنہٕ سۄ مِشیٖنٔری کٕہٕنۍ کہِ سُہ ہیٚکہِ ہا یِمَن گیسَن استعمال کٔرِتھ ایٚکسیپٹ آکسیجن۔ اور یِہوٚے آکسیجن چھُ سٲنِس جسمَس منٛز دٲخِل گژھان چھِ یِم سٲری گیسز، مگر یِم چھِ بیٚیہِ نیران لنٛگسو پٮ۪ٹھ واپَس as inhalation, sorry, as exhaled gases، یَتھ چھِ ایٚکسہیلیشن وَنان۔ یہِ لنٛگسن تام اَژُن آکسیجن تہٕ اورٕ کاربن ڈاے آکسایڈ نیرُن، that is called breathing۔ اور أنٛدرٕ کیٛاہ گژھِ ییٚمہِ ساتہٕ یہِ آکسیجن اَندر ژاو، یہِ رَلیو خوٗنَس سۭتۍ۔ اَتھ چھُ اکھ میکینِزم اکھ گژھان أنٛدرٕ، اکھ پرٛاسٮ۪س اکھ گژھان، سٹیپ وایز پرٛاسٮ۪س اکھ۔ ییٚلہِ یہِ خوٗنَس سۭتۍ رَلیو، خوٗنَس سۭتۍ رَلنہٕ پَتہٕ ییٚمہِ ساتہٕ یہِ اَندر جسمَس منٛز گوٚو، اور یہِ چھُ پرٛٮ۪تھ کُنہِ سیٚلہِ تام واتان، خوٗن چھُ سارنٕے سیلَن تام واتان، خوٗن کہِ ذٔریعہٕ چھُ ٹرانسپورٹ گژھان، اور کیٛازِ پرٛٮ۪تھ کُنہِ خوٗنہٕ کِس سۭتۍ چھُ آسان اَکھ ایفِنِٹی اَکھ، سُہ چھُ کیری کَران فور، اَتھ منٛز ہیٖموگلوبِن آسان چھُ بٕلڈَس منٛز، تَتھ چھِ ایفِنِٹی آسان، one molecule of hemoglobin carries four molecules of oxygen۔ تَتھ چھِ ژور molecules, heme means iron and globin means protein۔ اَتھ چھِ ژور مالیکیوٗلٕز آف آکسیجن گژھان اَٹیچ تہٕ یہِ چھُ کیری کَرناوان in each and every cell of the body۔ اور سیٚلہِ منٛز تۄہہِ مےٚ ووٚنمُت، اَتھ سیٚلہِ منٛز چھُ آسان مایٹوکونڈریا، یۄس اَکھ آرگنیلی، سیل چھُ اَکھ مایکراسکوپِک اینٹِٹی، مایکراسکوپِک تان اَکھ، اور یُس زَن مایکراسکوپِک آسنہٕ وجہ، اَتھ منٛز چھِ واریاہ تِم یِم زَن الیکٹران مایکراسکوپو سۭتۍ یا مایکراسکوپو سۭتۍ وٕچھنہٕ چھِ یِوان، اور تَمہِ منٛز چھُ اَکھ مایٹوکونڈریا۔ اَتھ مایٹوکونڈریاہَس منٛز ییٚلہِ یہِ اَژان چھُ آکسیجن، یورٕ چھُ گلوکوز تہِ واتان اَمی بٕلڈٕ کہِ ذٔریعہٕ، اور اَتھ منٛز چھِ مِشیٖنٔری سۄ لٲگِتھ، یِم زِ ییٚلہِ کمباین گژھان چھِ، یہِ چھُ اَتھ آکسِڈایز کران۔ گلوکوز چھُ آکسِڈایز گژھان، اور آکسِڈایز گژھنہٕ پتہٕ چھُ یَتھ یہِ برٛیک ڈاوُن کران، اور اینرجی چھِ لِبریٹ گژھان، اینرجی چھِ نیران، اور سۄ اینرجی چھُ ایز یوٗٹِلایز گژھان فار جسمہٕ کٮ۪ن ڈِفرنٹ ایکٹِوِٹیٖزو خٲطرٕ in the form of ATP، اور کینٛہہ چھُ روزان store as in the form of ATP، اور کینٛہہ چھُ سٲنِس تۄہہِ پَے گروتھ اینڈ ڈیولپمنٹ خٲطرٕ لگان، اور یِم أسۍ زندگی منٛز ایکٹِوِٹی کران چھِ تِمن خٲطرٕ لگان چھِ۔ گوٚو أسۍ وَنو کہِ ریسپِریشن ہسا چھِ سِمپل ٹٔرمہِ منٛز وَنہٕ بہٕ تۄہہِ، یہِ ہسا چھِ، it is a biochemical process in which glucose is oxidized to release energy، اور اَمہِ منٛز چھُ پَتہٕ باے پرٛوڈَکٹ نیران carbon dioxide and water in the form of vapours۔ یا اگر بہٕ برٛاڈ سٮ۪نسہِ منٛز وَنہٕ کہِ ریسپِریشن ہسا چھُ، it is an energy liberating enzymatically controlled multi-step catabolic process of stepwise breakdown of organic substances in the living cells۔ تہٕ وۄنۍ وَنہٕ بہٕ تۄہہِ کہِ ییٚمہِ ساتہٕ بہٕ ریسپِریشنٕچ کَتھ وَنہٕ، یہِ ریسپِریشن کیٛازِ چھِ أسۍ کَران؟ ریسپِریشن چھُ تۄہہِ پَتہ، تۄہہِ پَرِو مُختٔلِف عملہٕ چھِ سٲنِس زِندگی منٛز گژھان، ڈایجیشن چھِ گژھان، ایبزارپشن چھِ گژھان، ایسِمِلیشن چھِ گژھان، اِجیشن چھِ گژھان، سٔرکُلیشن چھِ گژھان، ایکسکریشن چھِ گژھان، رِپروڈکشن چھِ گژھان، مُختٔلِف عملہٕ۔ لیکِن مُختٔلِف عملہٕ ییٚمہِ ساتہٕ گٔے، یِم مُختٔلِف عملہٕ کرنہٕ خٲطرٕ اگر اَتھ پرٛایم سورُس أسۍ نِوان چھِ کہِ اَسہِ چھُ ڈایجیشن گژھِ سٲنِس جسمَس، مگر ییٚلہِ ڈایجیشن گژھِ، یہِ گژھِ پَتہٕ ڈایجسٹڈ مٹیٖریل گژھِ پَتہٕ ضروٗری سٲنِس جسمَس تام واتُن۔ ڈایجسٹڈ مٹیٖریل گژھِ سٲنِس پرٛٮ۪تھ کُنہِ سیٚلہِ تام واتُن، یہِ گژھِ تیٚلہِ ییٚلہِ ریسپِریشن گژھِ۔ کیٛازِ یہِ چھُ بَنان اَکھ ریسپِریٹری سبسٹریٹ اَکھ۔ ریسپِریٹری سبسٹریٹ بَننہٕ کہِ وجہ سۭتۍ، ریسپِریٹری سبسٹریٹ بَننہٕ کہِ وجہ سۭتی چھُ پَتہٕ اینرجی نیران۔ ییٚلہِ یہِ اینرجی نیرِ تہٕ سانہِ سارے عملہٕ چھِ تیٚلہِ تکمیٖلَس تام واتان۔ گوٚو أسۍ وَنو کہِ اَکھ سیل یۄس زَن چھِ، یہِ چھُ مےٚ تۄہہِ ووٚنمُت، یہِ ہسا چھِ basic structural, functional and biological unit of life۔ پَتہٕ ووٚن مےٚ کہِ اَتھ کیٛاہ چھِ وَنان؟ A cell is the smallest structural, functional and biological unit of life۔ تہٕ أسۍ وَنو کہِ سیل یۄس زَن چھِ کَران، یِہوٚے چھِ پٔرفارم بیسِکلی۔ یہِ نیوٗٹرِشَن گژھٕنۍ کیٛاہ گٔے، ڈایجیشن گژھٕنۍ کیٛاہ گٔے، ٹرٛانسپوٹیشنُک مطلب کیٛاہ گوٚو، یہِ چھُ ییٚلہِ سیٚلہِ منٛزٕے گژھِ یہِ، تیٚلی گژھِ یہِ، ایکسکریشن آسہِ یا رِپروڈکشن آسہِ، یِم فنکشن کرنہٕ خٲطرٕ چھِ سارے فنکشن ووٚن تۄہہِ مےٚ، یِمن خٲطرٕ چھِ اینرجی ضروٗرت۔ اور یہِ اینرجی کَتہِ یی؟ یہِ یی تیٚلی، چاہے تُہۍ گِنٛدان چھِو، اَسان چھِو، پَکان چھِو، پَران چھِو، سونٛچان چھِو، وٕچھان چھِو، شاہ نیُن، کٲم کَرٕنۍ، وۄتھُن، بِہُن، یہِ چھُ تیٚلے مُمکِن ییٚلہِ اَسہِ اینرجی آسہِ۔ اور حتیٰ کہِ شۄنٛگنَس دوران تہِ چھِ اینرجی لَگان، اور that is that we need، اور یہِ گژھِ کُنہِ پٮ۪ٹھ یِنۍ۔ مگر وٕچھو کہِ اگر أسۍ وٕچھو یہِ اینرجی کَتہِ پٮ۪ٹھ چھِ یِوان، اینرجی چھِ یِوان فرام ریسپِریشن، یُس أسۍ فُڈ کھٮ۪وان چھِ، ییٚلہِ یِہوٚے آکسِڈایز گژھِ، ییٚلہِ یِہوٚے آکسِڈایز گژھِ اِن سیلزن منٛز، in organelle that is called مایٹوکانڈریاہَس منٛز، اَمہِ منٛز نیرِ اینرجی، اور سۄ اینرجی چھِ نیران ڈیوٗرِنٛگ ریسپایریشن۔ تہٕ أسۍ وَنو کہِ ریسپایریشن یۄس زَن چھِ، فُڈ چھُ، یہِ فُڈَس چھِ نیران اینرجی ڈیوٗرِنٛگ ریسپایریشن۔